اوسُے سیٖنَس پٮ۪ٹھ سامان۔ اے شمر، أمِس کیٛازِ اَتھٕ ترٛٲوِتھ رویے نازنیٖنَس پٮ۪ٹھ؟ دوٚپنَس، کیُتھ کفن چھُ لویمَس؟ تَنہٕ چھَنہٕ ہٮ۪کان یہِ اَتھٕ ترٛٲوِتھ۔ شمر، ژٕ کر ژھۄپہٕ، پرٛژھ أمۍ سٕے کورِ۔ سکینہ، کیٛازِ چھُ تھوٚومُت اَتھٕ رویے نازنیٖنَس پٮ۪ٹھ؟ دوٚپنَس، شمرن لویُم تیُتھ کفن چھُ، تَنہٕ چھَس نہٕ ہٮ۪کان یہِ اَتھٕ تھوٚد تُلِتھ۔ سکینہ، یِم پایے نازنیٖن کیٛازِ چھَکھ تُلان تہٕ ترٛاوان؟ یِمن چھِم زخم گٔمٕتۍ، یِمن چھُم خوٗن نیران۔ سیٖنہٕ ؤرِو، سیٖنہٕ ؤرِو، وَن تَمہِ ساتہٕ ژٕ یہِ وایِج۔ دَپان یزیٖد وَنان، یہِ نِیِو ژےٚ واپس زِندان۔ دَپان، وٕنہِ ٲسِو نا بوزان، خۄدا تھٲینو سلامت۔ دَپان جناب سکینَس پیٚیہِ نِندرِ زول۔ یُتھُے یہِ بیدار گٔیہِ، أمۍ ترٛوو ڈُلہٕ۔ جناب زینبَس دوٚپُس، کوٗر کیٛاہ دٔلیٖل؟ دوٚپنَس، پۄپھتٕر، مےٚ وُچھ بابہٕ خوابَس منٛز۔ مےٚ ووٚن، تہِ کیٛاہ میون بابہٕ اوسا زانٛہہ وَدنُن آسان؟ دوٚپنَس، نہ۔ دوٚپُس، سُہ کیٛازِ اوس وَدنُن؟ دوٚپُس، تَس اوسُے شُمرَن عمامہٕ۔ دَپان جناب سکینہ ترٛوو ڈُلُن۔ جناب زینب چھَس وَنان، کیٛاہ دٔلیٖل کوٗرِ؟ دوٚپنَس، پۄپھتٕر، تُہۍ وَنان چھِو یتیٖمَس بُتھِ پٮ۪ٹھ اَتھٕ ڈالُن ثواب، بہٕ تہِ یتیٖم چھُس، مےٚ کیٛازِ چھِو نہٕ اَتھٕ ڈالان؟ دوٚپنَس، کوٗر، بہٕ ڈالہٕ ہَے، مےٚ چھِ زنجیٖر کٔرِتھ۔ دوٚپنَس، تیٚلہِ وَن تہٕ بٲیِس سجادَس۔ دوٚپنَس، سُہ چھُے مَرگہٕ ژوٚٹمُت۔ دوٚپُس، تیٚلہِ کَرَکھ نہٕ ییٚمِس بادرَس چھِ سِستار، دَپَس، کربلا کُن فاطمہ پِنجرَس مُٹھ، یُتھ بہٕ پنٛنِس بابَس گاو کَرٕ ہا۔ یی آسنَس گاو کٔرمٕژ۔ بابو، ژٕ کوٚت چھُکھ یِوان؟ یتیٖمی چھےٚ وَدناوان۔ بابو، ژٕ کوٚت چھُکھ یِوان؟ یتیٖمی چھےٚ وَدناوان۔ مےٚ آیہِ زندگی سورا، یتیٖمی چھےٚ وَدناوان۔ خدایا شفیع میٲنۍ نفس۔ کیازِ کہِ جناب سکینس پیٚیہِ واریاہ منزل۔ مےٚ آیہِ زندگی سورا، یتیٖمی چھےٚ وَدناوان۔ یَس کورِ راوِ مٲلۍ سُنٛد سایہِ، بابا۔ بابا، ژٕ وَن یِکھ نا یوٗرۍ، ژٕ واتھ نا جناب سکینہ سٕنٛز زیارت کٔرِتھ، دِ سا مےٚ خواب۔ یۄس کورِ راوی مال سنسار، بابا گٔے نایت ضایع، زانہِ سُے چھَنہٕ یُس بہٕ کیٛاہ کرٕ بابا یتھ سمسارس، وۄنۍ بلاے بابا میٲنِس نسلس، بہٕ کور چھَس بابا سُہ اوس ہمساوان بابہٕ پٮ۪ٹھ سیٖنَس، یِکھ نا بابا وۄنۍ أکِس ساتس، چھا یتیٖمن ڈُلراوان، یتیٖمی چھُ ودراوان۔ چھا یتیٖمن ڈُلراوان، یتیٖمی چھُ ودراوان۔ بہٕ چھُس وَنان تھوٚد اکھ نُقطہٕ بس۔